السلام علیکم سامعیٖن، بہٕ چھُس تُہُنٛد میزبان محمد لطیف بٹ۔ وقتاً فوقتاً چھِ أسۍ تۄہہِ نِش حٲضِر سپدان، کینٛژھن جان بُزرگن نِش وۄتھان کران تہٕ یِمن سۭتۍ چھِ مُلاقات سپدان۔ تہٕ وٕنکیٚس چھُ اَسہِ اکھ الگ اکھ پروگرام۔ یِم چھِ سِنگر عبدالحمید بٔٹھۍ پوری صٲب، تہٕ یِمن سۭتۍ چھِ اَسہِ سنگتس موٗجوٗب کتھ کرٕنۍ تہٕ وٕچھو کوتاہ ٹایم گوٚو یِمن یَتھ سۭتۍ وابستہٕ، صوفیانس سۭتۍ کیٛاہ چھُ کران، تہٕ یِمنٕے پرٛژھو أسۍ۔ ؤلِو، یِہنٛدے زبٲنی بوزو أسۍ یِمن نِش یِہنٛز کتھ باتھ۔ السلام علیکم۔ السلام علیکم۔ ٹھیٖک حظ؟ اَصٕل پٲٹھۍ حظ، وارٕ پٲٹھۍ، خۄش پٲٹھۍ، ٹھیٖک پٲٹھۍ، وارٕ پٲٹھۍ، باقٕے سٲری ٹھیٖک؟ وارٕ پٲٹھۍ، وارٕ پٲٹھۍ۔ اچھا، حمید صٲب، باقٕے سٲری گرٕ بار چھُ ٹھیٖکٕے، اَصٕل پٲٹھۍ؟ شُکُر خۄداوند کریٖم۔ یہِ ؤنۍ تو حظ حمید صٲب، گۄڈٕ پَنُن ناو، تُہۍ کَتہِ چھِو زامٕتۍ، تُہۍ کَتہِ چھِو پرٛتھیمٕتۍ تہٕ وٕنکیٚس کَتہِ چھِو؟ میون اسمِ شریف چھُ عبدالحمید لون، ولد غلام محی الدین لون، ساکن بٹھی پورہ نایک۔ اچھا، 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 اچھا۔ تہٕ تَمہِ پَتہٕ چھُس بہٕ وٕنکیٚنَس سکوٗنت کٔرِتھ شِلوَت۔ شِلوَت۔ آ۔ اچھا۔ عبدالحمید لون چھُ مےٚ ناو۔ آ۔ تہٕ زاننہٕ چھُس بہٕ یِوان حمید بٔٹھۍ پوٗرۍ وَننہٕ سۭتۍ۔ اچھا، حمید بٔٹھۍ پوٗرۍ وَننہٕ سۭتۍ۔ بِلکُل، کیٛازِ ییٚتہِ آسہِ نہٕ کٲنٛسہِ پَتہ أمِس کیٛاہ چھُ زاو۔ آ، بے شک، بے شک۔ آ، ییٚتہِ اگر کانٛہہ تہِ ژھانٛڈِ، حمید بٔٹھۍ پوٗرۍ۔ اچھا، اچھا، اچھا۔ جناب، یہِ چھُ رۄبٕے زانان سورُے۔ اچھا۔ بہٕ کِتھ پٲٹھۍ آس تَتہِ، کِتھ پٲٹھۍ ووتُس۔ تہٕ یور کِتھ پٲٹھۍ؟ خۄداے، مےٚ ووٚن گۄڈٕ، یہِ چھُ خۄداے زانان۔ آ، مطلب تقدیٖری مسلہٕ۔ آ۔ اَتھ ہٮ۪کو نہٕ کِہیٖنۍ کٔرِتھ، خۄداے زانہِ کیٛاہ چھُ ہٮ۪کُن۔ نہ، بے شک، تقدیٖری مسلہٕ۔ کارن کیٛاہ گوٚو تۄہہِ یور یِنُک؟ کارن گوٚو کہِ مطلب مےٚ کوٚر ییٚتہِ خانٛدر، کوٚر مےٚ یور، پَتہٕ گٔے کینٛہہ تِم تہِ وجوٗہات، ییٚمہِ سۭتۍ مےٚ یور یُن پیوٚو۔ اچھا، اچھا، کَتھ جایہِ پیوٚو تۄہہِ، یہِ کَتھ جایہِ چھُو؟ شیخ زوٗ۔ شیخ زوٗ کہانی؟ آ، عبدالرزاق ریٖشی۔ آ۔ اللہ تعالیٰ کٔرِنَس پُرنوٗر قبر۔ آمیٖن۔ تہٕ وٕنکیٚن چھُس بہٕ تِہِنٛدسٕے ڈیرَس پٮ۪ٹھ۔ آ۔ تہٕ تِموٕے کوٚر سٮ۪ٹھاہ میٛانہِ خٲطرٕ، خاص کر میٛٲنۍ ہیہَر بابَن، خاص کر میٛٲنۍ یُس محمد صدیق ریٖشی چھُ۔ اچھا۔ أسۍ ہٮ۪کو نہٕ ؤنِتھ تہِ تِمَن کیٛاہ۔ اچھا، یُس تۄہہِ خانٛدارنہِ بوے چھُ محمد صدیق ریٖشی۔ بِلکُل، بِلکُل، بِلکُل۔ اچھا، اچھا۔ یِمَن صدقہٕ کاک چھِ وَنان؟ آ۔ اچھا، اچھا۔ تِمو کیٛاہ کوٚر میٛانہِ خٲطرٕ، کیٛاہ نہٕ کوٚرُکھ، تہِ چھُ رۄبَس پَتہ۔ اچھا، تُہۍ ہو پَتہٕ یوٗرۍ بَسنہِ؟ آ، پَتہٕ آیہِ أسۍ یوٗرۍ بَسنہِ، أسۍ ٲسۍ گۄڈٕ تٔتھی بَسان گامسٕے منٛز۔ آ۔ گامہٕ منٛز درٛاے أسۍ، ٲسۍ دٔریاوَس، أکِس جایہِ دٔریاو بٔٹھِس پٮ۪ٹھ اوس زٔمیٖن تہٕ ٲسۍ تَتٮ۪تھ بَسان۔ آ۔ تَمہِ پَتہٕ اوس رۄبَس کَرُن تہٕ بیٚیہِ اللہ تعالیٰ سُنٛد شُکُر۔ آ۔ تہٕ محمد صدیق ریٖشی یُس چھُ، تٔمۍ لوگ بٮ۪نتھٕرَن پَنٕنٮ۪ن تہٕ بَنٲے فلٲنۍ جایہِ مکان۔ شُکُر خۄداوند کریٖمَس کُن، تَمہِ پَتہٕ چھِ أسۍ ییٚتی سکوٗنت کٔرِتھ۔ اچھا، گوٚو محمد صدیقَن دوٚپنو تۄہہِ ییٚتی بَنٲیِو مکان؟ بِلکُل، بِلکُل۔ اچھا، یہِ ہیوٚتوٕ تۄہہِ موٗلی اَتھسَن یہِ زٔمیٖن؟ نہ حظ، نہ۔ تیٚلہِ؟ تٔمِس اوس مےٚ احسان۔ اچھا، یہِ چھُو تۄہہِ محمد صدیقنٕے ترٛوومُت؟ بِلکُل، بِلکُل۔ اچھا، مےٚ ؤنۍ تو جناب، یَتھ سۭتۍ کر چھو تۄہہِ لَے گٔمٕژ؟ یَتھ سۭتۍ چھِ اَسہِ خاندٲنی لَے۔ اچھا، خاندٲنی لَے۔ آ، بِلکُل۔ مےٚ اوس بٕڈِ بب، اللہ تعالیٰ کٔرِنَس پُرنوٗر قبر، سُہ اوس کِتاب پَران، دٔلیٖل کِتاب۔ اچھا، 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 اچھا۔ سام نام، رُستُم نام، یُس تہِ جنگ نام اوس، سُہ اوس سُہ پَران۔ سٲری ٲسۍ شامچہِ لَٹہِ سَمان تٔمِس برونٛٹھ کَنہِ۔ سُہ اوس یہِ کِتاب کھولان، وَنان اوس طرزَن۔ اچھا، اچھا، اچھا۔ دٔلیٖل اوس سُہ پَران طرزَن۔ اچھا، اچھا۔ تَمہِ پَتہٕ میون فادر مول یُس چھُ غلام محی الدین لون، تہٕ سُہ تہِ اوس پَتہٕ أتھۍ سۭتۍ وابستہٕ، مگر سُہ اوس یَتھ سۭتۍ وابستہٕ۔ یَتھ؟ آ، بِلکُل، بِلکُل۔ گٮ۪ونَس۔ گٮ۪ونَس سۭتۍ۔ گٮ۪ونَس۔ ییٚمہِ ساتہٕ مطلب سٲنِس گَرَس اوس باجہِ میٛٲنِس مٲلِس سُنٛد۔ اچھا، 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 اچھا۔ بہٕ اوسُس کہِ بہٕ اوسُس تٔتھۍ دِوان زیٖرا زیٖرا، مگر بغٲر وۄستاد ہٮ۪کان چھُنہٕ اِنسان کٔرِتھ۔ اچھا، اچھا، اچھا۔ گوٚو، اَمہِ وِزِ چھُو تۄہہِ، یہِ چھُو تۄہہِ اوسمُت گَرے باجہِ؟ باجہِ۔ آ، یہِ چھُ گَرٕ کُلی۔ آ، یہِ چھُ۔ تہٕ پَتہٕ ہیٚچھِو تۄہہِ أتھی؟ اَتٮ۪تھ اوسُس بہٕ دِوان، مان ژٕ، یِم لیٖڈَن دِوان ژیرٕ ژیرٕ۔ اچھا، اچھا، اچھا۔ تہٕ اَمہِ پَتہٕ چھُ عبدالمجیٖد لون، بٔٹھۍ پوٗرۍ روزَن وول۔ سُہ اوس اَتھ سۭتۍ وابستہٕ۔ سُہ اوس میٛٲنِس مٲلِس سۭتۍ آسان، مطلب، اَکھ چھَکٕر یا کٲم کَران۔ تہٕ تَمہِ پَتہٕ ہوو مےٚ تٔمی۔ اچھا، تِموٕے ہوو۔ تِموٕے ووٚن، مطلب، کیٛاہ چھُ تہٕ کیٛاہ نہٕ چھُ۔ اچھا۔ سُر کیٛاہ چھُ، تال کیٛاہ چھُ، تار کیٛاہ چھُ۔ مثال، شُد کیٛاہ چھُ، کومل کیٛاہ چھُ، بھیروی کیٛاہ چھُ۔ اچھا۔ گوٚو، یِم چیٖز ہٲوۍ مےٚ عبدالمجیٖد لون صٲبَن۔ گوٚو، وۄستاد چھِ مےٚ باجہِ ہیٚچھناونَس منٛز عبدالمجیٖد لون بٔٹھۍ پوٗرۍ۔ چلو، گوٚو، ییٚمیُک رہبر چھُو تۄہہِ یہِ، تہٕ بیٚیہِ چھُ، اگر اِنسان یہِ صوٗفیت گٮ۪وان چھُ حضرت، تہٕ اَتھ تہِ چھُ پٮ۪وان رہبر حٲصِل کَرُن۔ تَمہِ بغٲر نہٕ چلی نہٕ۔ تہٕ گوٚو، تۄہہِ تہِ چھُو اِنشاء اللہ رحمان، تۄہہِ تہِ چھُو رہبر۔ اِنشاء اللہ۔ یَتھ صوٗفیتَس منٛز کُس چھُ تۄہہِ؟ سُہ درٛاو ییٚمہِ دُنیا، اللہ تعالیٰ کٔرِنَس پَنُن کرم، جنت الفردوس کٔرِنَس عطا۔ تہٕ سُہ چھُ ییٚتہِ کٔشیٖرِ منٛز روزَن وول، عبدالصمد ریشی۔ عبدالصمد ریشی۔ آ۔ اچھا، اچھا۔ سُہ درٛاو ییٚمہِ دُنیا پَرُس، تٔمِس گوٚو اَکھ ؤری۔ اچھا، اَکھ ؤری۔ آ، تٔمِس نِش گوس بہٕ۔ یہِ اوس خاص کر تٔمِس نِش، سُہ اوس نہٕ وَنان سُہ اگر بہٕ برٛٮ۪سوارِ دۄہ کُنُے زوٚنُے تہِ آسہٕ یِوان، تہٕ یہِ آسَکھ ییٚتہِ وایان، اِنشاء اللہ ژٕ لَبَکھ ٹار۔ اچھا، گوٚو تُہۍ چھِو صمد صٲبَس نِش گٔمٕتۍ، پَتہٕ بَنیو تۄہہِ گۄڈٕ گوس، گۄڈٕ صمد صٲبَس یہِ پِروول عبدالرزاق۔ عبدالرزاق۔ چَکَس پٮ۪ٹھ، حٲجِن چَکَس پٮ۪ٹھ، رزاق صٲب۔ اچھا، گوٚو۔ تہٕ ییٚمہِ ساتہٕ بہٕ یوٚت ووتُس، مےٚ وُچھ رزاق صٲب یور یِوان گژھان، کیٛازِ تٔمِس چھِ سٲری ییٚتہِ مٔریٖض، سُہ چھُ ییٚتہِ سارنٕے برابر اَتھ دورَس۔ مےٚ دوٚپ، یہِ چھُ رہبر ٲسۍتھٕے تہٕ بہٕ تہِ گژھٕ اُکنُے۔ ییٚمہِ ساتہٕ بہٕ توٚت ووتُس، تَتہِ کٔر تٔمِس سۭتۍ کَتھ، تٔمۍ دوٚپ، "ژٕ چھُکھ تٔتی۔" اچھا۔ تٔتی چھُو؟ تۄہہِ چھُو تٔتی صمد صٲب۔ اچھا، صمد صٲب۔ اَمہِ پَتہٕ آس بیٚیہِ واپَس، ووتُس صمد صٲبَس نِش، کٔر مےٚ تٔمِس سۭتۍ کَتھ، تٔمۍ ووٚنُس، بہٕ گٔیَس ٹٲٹھِس نِش۔ صمد صٲبَس نِش۔ اچھا، بَڑٕ۔ پرٛژھ گۄڈٕ خۄدایَس، گۄڈٕ پرٛژھُن خۄدایَس صلی اللہ علیہ وسلم۔ اچھا۔ حضرت، تَتہِ پٮ۪ٹھ اوسُس بہٕ تٔمِس نِش یِوان گژھان، وۄتھان بیٚہوان۔ گوٚو تہٕ یَتھ اگر پَتہٕ راہبٔری اَتہِ پوٚر گٔے کہِ مطلب اگر مےٚ پَتہٕ ہیوٚچھ کینٛہہ، نٮ۪بَر درٛاس، محفلَن منٛز ووتُس، مگر تٔمِس پرٛژھِتھ۔ اچھا، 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 اچھا۔ آ، ییٚلہِ کہِ زَن بہٕ نیران، بہٕ اوسُس گۄڈٕ پرٛژھان صمد صٲبَس۔ اچھا، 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 وارٕ کارٕ، وارٕ کارٕ۔ گوٚو جناب، تیٚلہِ چھُو تۄہہِ دستِ بیعت صمد صٲبَس سۭتۍ، بِلکُل۔ عبدالصمد ریشی۔ عبدالصمد ریشی۔ آ، یُس شِلوت چھُ روزان شیخ زوٗ۔ المعروف، مطلب، وۄنۍ چھِ تٔمۍ کلام لیکھمٕتۍ، تٔمِس چھُ پَنُن کلام واریاہ۔ یا پَنُن کلام تہِ چھُ تٔمِس؟ واریاہ، مگر تَتھ چھُ تٔمۍ ووٚنمُت مُشتاق۔ مُشتاق۔ تخلص ترٛاوان مُشتاق، آ۔ اچھا، اچھا، مُشتاق۔ تہٕ وۄنۍ اگر بہٕ پَران چھُس کُنہِ جایہِ، بہٕ چھُس پَران صمد مُشتاق۔ کیٛازِ اَمہِ سۭتۍ چھُ سُہ نیران نوٚن۔ اچھا، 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 اچھا۔ بہرحال، اللہ تعالیٰ کٔرِنۍ تَس تہِ پوٚرمُت کلام۔ آمین۔ سُہ چھُ وٕنکیٚنَس مِثال دٔریاو اَپارِ چھُ مقبر، تٔمِس وٕنکیٚن بَنٲیِتھ زیارت۔ لہذا کٔرِتھ روٗد کاروان چلان۔ اچھا، یہِ ؤنۍ تو مےٚ، تِہٕنٛدِ جایہِ چھا کانٛہہ آمُت صمد صٲبنہِ جایہِ کانٛہہ تقسیٖم کرنہٕ؟ صمد صٲبنہِ جایہِ چھِ تِم، مطلب، تٔمِس چھِ فرزند زٕ، فیروز احمد، بیٚیہِ چھُ منظوٗر احمد۔ منظوٗر احمد چھُ مولوی تہِ، نماز پانٛژھ تہِ پرناوان۔ فیروز صٲب چھُ، سُہ چھُ نوکری کران۔ اچھا۔ تہٕ وۄنۍ چھِ تَمہِ پتہٕ چھُ عبدالمجیٖد ڈار حٲجِنُک۔ اچھا، اچھا۔ سُہ تہِ اوس، مطلب، خاص نفر صمد صٲبَس۔ تَمہِ آیہِ چھُنہٕ ژٲرِتھ نفر کانٛہہ۔ آ، وۄنۍ اگر وٕنکیٚس گژھو، مطلب، بہٕ اگر گژھٕ تہٕ بہٕ کرٕ منظوٗر صٲبَس سۭتۍ مُلاقات، اچھا۔ یا فیروز صٲبَس سۭتۍ مُلاقات۔ اچھا، اچھا۔ ڈار صٲبَس سۭتۍ، تور چھُس نہٕ بہٕ گژھان۔ یِم کَتہِ چھِ ڈار صٲب بسان؟ یِم چھِ بسان حٲجِن۔ اچھا، اچھا، اچھا۔ کیٛازِ سُہ تہِ چھُ خاص نفر صمد صٲب۔ یِم کۭتیٛاہ طٲلب چھِ لگ بگ أمِس صمد صٲبَس؟ یہِ ہٮ۪کہٕ نہٕ بہٕ انداز لگٲیِتھ کینٛہہ۔ آ، کیٛازِ تَتھ منٛز ٲسۍ شہرٕکۍ، تَتھ منٛز ٲسۍ گاندربلٕکۍ، تَتھ منٛز۔ اچھا، گوٚو واریاہ۔ واریاہ۔ گوٚو واریاہ۔ کیٛازِ صمد صٲب اوس سِپِتھ۔ صمد صٲب اوس نہٕ نوٚن۔ آ، کینٛہہ۔ صمد صٲب اگر وَتہِ پَکہِ ہے، سُہ اوس نہٕ گردن تُلان تھوٚد۔ کینٛہہ۔ سلام کَرِ ہے کانٛہہ، سُہ اوس گردن بۄن ترٛٲوِتھ۔ بے شک، بے شک، بے شک۔ صمد صٲب اوس واریاہ نیک، واریاہ نیک۔ کیٛازِ یہِ چھُ پَتہٕ تَران فِکرِ۔ بَڑٕ پَہمَتھ۔ پَتہٕ تَران فِکرِ، ییٚلہِ اِنسان ییٚمہِ دُنیا منٛز نیران، أتی وَنان خلق پٔتۍ کِنۍ، یہِ کیٛاہ اوس؟ آ۔ توٚتام نہٕ سَمجھ یِوان۔ اچھا، یہِ وَن تہٕ حظ مےٚ، أمِس صمد صٲبٕنۍ کرامات ہا ما چھو کانٛہہ نظرن تل؟ صمد صٲبٕنۍ کرامات حظ چھِ مےٚ زٕ ژور۔ خاص خاص کر وَنہٕ بہٕ اَکھ کَتھ اَکھ، اَکہِ دۄہ اوس مےٚ پرٛوگرام اَکھ یَتھ سایڈَس، حٲجِم سایڈَس، یِجبورہ۔ ییٚمہِ ساتہٕ بہٕ شامَس لگ بگ 6 بجے ہیوٚت نیرُن، صمد صٲبَس نِش گوس بہٕ، مےٚ دوٚپُس، مےٚ حظ چھُ نیرُن گژھُن یَوٕ پرٛوگرامَس۔ دوٚپُن، کوٚت چھُے گژھُن؟ مےٚ دوٚپُس، مےٚ چھُ گژھُن حٲجِن یِجبورہ۔ دوٚپُن، مہٕ گژھ۔ آز مہٕ گژھ پرٛوگرامَس کینٛہہ۔ بہٕ حظ ووٚتھُس تہٕ درٛاس واپس۔ منٛزٕ گٔے 10-15 مِنَٹ، أمۍ سوٗز سِٹھ، وَلہٕ یوٗرۍ۔ بہٕ گوس بیٚیہِ واپس، مےٚ کیٛاہ حظ؟ دوٚپُن، گژھ۔ کیٛازِ تِمو آسہِ خرچی کٔرمٕژ۔ تِمَن لَگہِ دھونٛکہٕ۔ لہذا کٔرِتھ ژٕ گژھ، مگر صُبحَس نیٖزِ سُلہِ واپس۔ ٹھیٖک حظ چھُ۔ بہٕ حظ درٛاس۔ مےٚ چھُنہٕ یہِ ذہنَس منٛز کینٛہہ، مطلب، مےٚ کیٛازِ ووٚنُکھ سُلہِ نیرُن؟ مےٚ کیٛازِ چھُنہٕ یُن سُلہِ؟ بہٕ حظ ووٚتھُس تہٕ گوس۔ پروگرامَس ووت بہٕ، پروگرام کوٚر تٔمۍ نٮ۪صٕف رٲژ تام، لگ بگ 3 بجن تام۔ 3 بجے پَتہٕ گوٚو پروگرام بنٛد۔ کیٛازِ گوٚو بنٛد؟ اوس تیُتھُے ماحولا اوس تِمن دۄہن تیُتھُے، مطلب، حالات ٲسۍ نہٕ تَمہِ آیہِ کینٛہہ۔ اچھا، دورٕے اوس تَمہِ وِزِ۔ دورٕے اوس تَمہِ آیہِ تیُتھُے۔ 3 بجے بٲگۍ آیہِ نفری، یِم ٲسۍ پروگرام بنٛد کرنہِ۔ تہٕ حضرت، اَسہِ کوٚر پروگرام بنٛد، ؤتھۍ تہٕ درٛاے۔ اچھا۔ ییٚلہِ درٛاے، نٮ۪بر کُن درٛاے تہٕ اَتہِ اوس حالات وۄلار، واریاہ وۄلار حالات۔ بہرحال، اَسہِ اوس پیٖرِ کٲمِل سٕنٛز نظر، یِموٕے أنۍ گٲڑۍ، أسۍ بٔرِکھ أتھۍ گاڑِ، جوٚنٛگ حظ، نیٖرِو سا۔ أسۍ حظ ترٛٲیِکھ کاٹھ پوٗرۍ موڑَس پٮ۪ٹھ۔ پٔتۍ کِنۍ کیٛاہ گوٚو، کیٛاہ نہٕ گوٚو، تیٚلہِ چھُ زانان رۄب۔ اچھا۔ اَمہِ پَتہٕ حظ ووتُس بہٕ گَرٕ، اَتَس شیخ سکوٗلَس نِش۔ کٔژِ بَجہِ وٲتِو لگ بگ؟ لگ بگ اوس یِہوٚے 2 سَتھ۔ صُبحٕچ؟ آ، صُبحٕچ۔ اچھا، اچھا۔ اَتہِ حظ وُچھ مےٚ سمد صٲب گژھان ہور، اورٕ یِوان بیٚیہِ واپَس۔ یہِ گژھان ہور، اورٕ یِوان بیٚیہِ واپَس۔ بہٕ حظ ووٚتھُس، کَتھ تام منٛز اوسُس بہٕ گاڑِ منٛز، تہٕ بہٕ حظ ووٚتھُس پَتھر، سمد صٲبَن حظ کٔر مےٚ تھپھ۔ دوٚپُن، ہتا راتَس ہا گوٚو وۄنۍ۔ گوٚو یِم چھِ گارَس ٲسۍمٕتۍ۔ دوٚپُن، راتھ کٔرتھم ڈٲلۍ۔ شُکُر خۄدایَس کُن، واپَس آو۔ یہِ حظ چھِ خاص کرامات۔ بے شک، بے شک، بے شک۔ اچھا، گوٚو صمد صٲبَس چھِ پَنٕنۍ تہِ کلام۔ کۭتیاہ لگ بگ؟ لگ بگ آسن 100-200 تام۔ گوٚو 200 غزلہٕ چھِ تقریٖباً، 100-200۔ تہٕ تٔمۍ سٕے منٛز، صمد صٲبنہِ منٛز بوزنٲیِو کینٛژھا پننہِ ہاٹہِ، یِم ناظریٖن تہِ بوزناوَن، أتی گوٚو جان۔ بسم اللہ۔ گوٚمُت بار غمکُے، تٔمۍ بہٕ روٚٹنَس تَل۔ وَن شاہ رحیٖمَس حال پَنٕنی، لار سُدرَے بَل۔ مےٚ گوٚمُت بار غمکُے، تٔمۍ بہٕ روٚٹنَس تَل۔ وَن شاہ رحیٖمَس حال پَنٕنی، لار سُدرَے بَل۔ تَتھ جایہِ برسان روز شب چھی رحمتِ بٲری۔ تَتھ جایہِ برسان روز شب چھی رحمتِ بٲری۔ یَتھ جایہِ ترٛٲوی ڈاپھ سُے اَنوار سُدرَے بَل۔ یَتھ جایہِ ترٛٲوی ڈاپھ سُے اَنوار سُدرَے بَل۔ وَن شاہ رحیٖمَس حال پَنٕنی، لار سُدرَے بَل۔ تَمہِ حُسنہٕ تِہِنٛدیُک گاش ژۄپور مُشُک ژھوماران۔ تَمہِ حُسنہٕ تِہِنٛدیُک گاش ژۄپور مُشُک ژھوماران۔ تَمہِ مُشکہٕ سۭتۍ معطر چھُ گوٚمُت سورُے سُدرَے بَل۔ تَمہِ مُشکہٕ سۭتۍ معطر چھُ گوٚمُت سورُے سُدرَے بَل۔ وَن شاہ رحیٖمَس حال پَنٕنی، لار سُدرَے بَل۔ گوٚو مےٚ گوٚمُت بار غمکُے، تٔمۍ بہٕ روٚٹنَس تَل۔ صمد مُشتاق ترٛاو غم تہٕ الم، چھُکھ ژٕ قٕسمت وول۔ صمد مُشتاق ترٛاو غم تہٕ الم، چھُکھ ژٕ قٕسمت وول۔ حشمت سان بے باک پکھ ژٕے، زاکھ سُدرَے بَل۔ حشمت سان بے باک پکھ ژٕے، زاکھ سُدرَے بَل۔ وَن شاہ رحیٖمَس حال پَنٕنی، لار سُدرَے بَل۔ گوٚو مےٚ گوٚمُت بار غمکُے، تٔمۍ بہٕ روٚٹنَس تَل۔ ماشاء اللہ، واریاہ اَصٕل۔ اچھا، حمید صٲب، بیٚیہِ ؤنۍتو مےٚ تُہۍ بیٛاکھ کَتھ۔ تقریٖباً کۭتِس ٹایمَس ٲسِو تُہۍ أمِس صمد صٲبَس سۭتۍ؟ مان حظ، 1995 پٮ۪ٹھ مان تہٕ ژٕ پَرُس تام۔ اچھا۔ 2004 تام۔ یہِ چھُ واریاہ ؤری گژھان۔ واریاہ ؤری۔ واریاہ ؤری گژھان۔ واریاہ، واریاہ۔ مگر ہُہ نہٕ کینٛہہ، مطلب، ہاوَس نہٕ کِہیٖنۍ۔ مِثال، بہٕ چھُسو گژھان صمد صٲبَس نِش۔ نہ۔ نہ، تِم ٲسۍ پانہٕ تہِ بوزنہٕ ییٚلہِ کِنۍ۔ کینٛہہ مِثال، پَتہٕ وَنہٕ ہا بہٕ کٲنٛسہِ، بہٕ چھُسے گژھان صمد صٲبَس نِش، مےٚ چھِ یہِ راوُر صمد صٲب۔ اچھا، اچھا۔ یہِ اوس، تہِ اوس۔ یہِ نَنیو آز کٲشُر رہبر چھُ تۄہہِ اوسمُت صمد صٲب۔ ییٚمہِ ساتہٕ، مطلب، بہٕ وَنہٕ پَرسٕچ کَتھ، ییٚمہِ ساتہٕ عبدالصمد صٲب بٮ۪مار اوس، وَرَنڈاہَس پٮ۪ٹھ اوس بِہِتھ۔ بہٕ گوس، مےٚ بوٗز گَرِ صمد کاک چھُ بٮ۪مار۔ بہٕ ووٚتھُس تہٕ بہٕ اوسُس یِہُس وَرَنڈاہَس پٮ۪ٹھ پَتھ کُن ترٛٲیِتھ۔ دوٚپُکھ، کَتھ چھِنہٕ کَران یہِ کینٛہہ۔ یہِ نہ سا چھُنہٕ یورٕ بوزان، نہ چھُ اورٕ وَنان۔ بہٕ ووتُس وَرَنڈاہ پٮ۪ٹھ بۄن کُن چھُس بِہِتھ، بہٕ کھوٚتُس ہیٚرِ پایَن پٮ۪ٹھ تہٕ بہٕ گوس أمِس مےٚ اَتھٕ زٕ، أمۍ تہِ اوٚن اَتھٕ اورٕ۔ مےٚ روٚٹ أمۍ سُنٛد اَتھٕ اَتھَن دۄن منٛز۔ دوٚپُن، کیٛاہ حالات ہو؟ ہاں؟ اچھا، کیٛاہ حالات؟ یہِ اوس نہٕ بولٲنی۔ یہِ اوس نہٕ کَتھٕے کَران اوٚتام، ہاں؟ مےٚ ووٚنُس، اِنشاء اللہ حظ کَرِ خۄدا رُت۔ أمۍ حظ ووٚن، یُتُے دوٚپُن، ژٕ روٗزِ پنٛنِس سۭتۍ، بَس۔ اچھا، اچھا۔ أمۍ حظ کٔر بیٚیہِ سوال۔ اچھا، اچھا۔ یہِ چھُ لاسٹ۔ اچھا، لاسٹ کَتھ چھِ یہِ۔ یہِ چھُ لاسٹ۔ کیٛاہ وَنان، تُہۍ روٗزِو پنٛنِس ژٕ روٗزِ پنٛنِس سۭتۍ۔ اچھا، پنٛنِس سۭتۍ روٗزِو، یہِ چھُ لاسٹ کَتھ۔ یہِ چھُ لاسٹ۔ اچھا، حمید صٲب، اِنشاء اللہ تُہۍ چھِو باپیٖر اِنسان۔ تہٕ کیٛازِ تۄہہِ چھو صمد صٲبٕنۍ کَتھ، تۄہہِ چھو دستہِ بیعت تِمن سۭتۍ۔ واریاہ طٲلب یِم تِہنٛدۍ چھِ، تِم چھِ اِنشاء اللہ کَتھِ وٲلی۔ تہٕ مےٚ فرمٲیتو یہِ شریعت، طریٖقت، حقیٖقت تہٕ معرفت، یِم چھِ ژور چیٖز سَمان۔ یہِ حظ، اَتھ پٮ۪ٹھ ترٛٲیتو تھوڑا روشنی تُہۍ۔ حقیٖقت کیٛاہ چھُ تہٕ شریعت، طریٖقت، حقیٖقت، معرفت۔ آ، گۄڈٕ کَرو شریعتس پٮ۪ٹھ۔ گۄڈٕ چھُ شریعت ضروٗری۔ گۄڈٕ چھُ شرحس پٮ۪ٹھ واتان اِنسان۔ شرح کہِ نبی پاک صلی اللہ علیہ وسلم کیٛاہ چھُ فرماوان، کیٛاہ چھُ شرح، کیٛاہ چھُ شریعت، تَتھ پٮ۪ٹھ قٲیِم روزُن، تِہنٛدٮ۪ن نقشہِ قدمن پٮ۪ٹھ پَکُن۔ تہٕ گوٚو شریعت۔ نماز پانٛژھ وقت چھِ پَرٕنۍ، درود شریف چھُ پَرُن، ہاں؟ پوٚز چھُ وَنُن، غلط چھُنہٕ کَرُن، حق پرستی چھِنہٕ کَرٕنۍ، ہاں؟ کٲنٛسہِ ہُنٛد حق چھُنہٕ کھیوٚن، کٲنٛسہِ ہٕنٛدِس حقس پٮ۪ٹھ چھُنہٕ حملہٕ کَرُن، یا کٲنٛسہِ ہٕنٛدِس عزتس پٮ۪ٹھ چھُنہٕ حملہٕ کَرُن۔ تہٕ حق پرست چھُنہٕ بَنُن کینٛہہ، حق شناس تہِ چھُ بَنُن۔ حق پرست گوٚو یُس کٲنٛسہِ ہٕنٛدِس حقس حملہٕ کَرِ، حق شناس تہِ گوٚو یُس کٲنٛسہِ ہٕنٛدِس حقس رٲچھ کَرِ۔ ہاں؟ تہٕ وۄنۍ چھِ اَتہِ دوٚیِم کَتھ، طریٖقہٕ۔ طریٖقہٕ، طریٖقہِ نبی صلی اللہ علیہ وسلم۔ نبی پاک صلی اللہ علیہ وسلم، تِم کیٛاہ چھِ کران، تِہُنٛد کردار کیٛاہ چھُ، گوٚو طریٖقہِ نبی، تِم کِتھ پٲٹھۍ چھِ وۄتھان، تِم کِتھ پٲٹھۍ چھِ بیٚہان، تِم کِتھ پٲٹھۍ چھِ پکان، تِمو کُس پۄشاک چھِ لاگان، ہاں؟ مطلب، گوٚو طریٖقہِ نبی، امانت دار۔ اگر، مطلب، امانت، طریٖقہِ نبی صلی اللہ علیہ وسلم گوٚو نبی صلی اللہ علیہ وسلم طریٖقہٕ اپناوُن۔ اپناوُن۔ تِمن پٮ۪ٹھ پکُن۔ تِمن کوٗشِش قدمن پٮ۪ٹھ پکُن۔ کوٗشِش نہ حظ کرٕنۍ، مطلب، کوٗشِش۔ پنُن تیُتھ۔ آ، کہِ أتی چھُ، مطلب، گوٚو شریعت تہِ یُس آسان، طریٖقت تہِ۔ اَمہِ پتہٕ چھِ حقیٖقت۔ حقیٖقت۔ آ۔ حقیٖقت گوٚو، مطلب، حق زانُن، ناحق زانُن۔ حقیٖقت گوٚو پوٚز۔ پوٚز چھُ آفتاب نِش تاوان، پوٚز چھُ زوٗن نِش، پوٚز چھُ نبی صلی اللہ علیہ وسلم تاوان، پوٚز چھُ خۄدا تاوان۔ اچھا، تَمہِ پَتہٕ گوٚو معرفت۔ اچھا۔ معرفت چھُ یَس قٕسمُک۔ اچھا، اچھا۔ اہن حظ، یَس عام قٕسم۔ چھُنہٕ۔ آ، کانٛہہ وَنہِ عام دِژٕکھ سارنٕے نہ۔ ہاں۔ معرفتَس لایق یُس آسہِ، یُس ہُمَن ترٛٮ۪ن چیٖزَن پٮ۪ٹھ گۄڈٕ قٲیِم آسہِ، مُکمل آسہِ، تِمَن چاوان۔ تٔمِس سۭتۍ دِنہٕ پَتہٕ ترٛیش دام۔ یُس نہٕ تِمَن پٮ۪ٹھ اوس، تٔمِس معرفت کَتہِ دِنہٕ؟ اچھا۔ شُکریہ، شُکریہ، برابر۔ یہِ وَن تہٕ حظ مےٚ اَکھ چیٖز، یہِ صوٗفی بَنان چھُ، صوٗفی کِتھ پٲٹھۍ بَنان؟ آ، صوٗفی بَنُن، صوٗفیتَس منٛز وَسُن، یہِ تہِ چھُ اَکھ مسلہٕ۔ اچھا۔ صوٗفیت مطلب، یُس یہِ صوٗفیت، صوٗفیت گوٚو مطلب صوٗفیان بوزَن وول، سم بوزَن وول۔ سم بوزَن۔ یَتھ چھِ وَنان سم۔ محفِلِ سماع۔ بے شک۔ آ، یُس یَتھ منٛز پَنُن یہِ قدم ترٛایہِ۔ تہٕ پَتہٕ چھُنہٕ ہنٛگہٕ منٛگہٕ تٔمِس قدم ترٛاوُن کینٛہہ، گۄڈٕ چھُ تٔمِس کٲنٛسہِ نِش گژھُن۔ ہاں، کٲنٛسہِ ہٕنٛدِس دامنَس تھپھ کَرٕنۍ۔ سُہ ہایَس راہِ راست، سُہ ہایَس وَتھ۔ ہاں؟ کَپٲرۍ چھے وَتھ، کَپٲرۍ چھے پَکُن، کِتھ پٲٹھۍ اَژَکھ، کِتھ پٲٹھۍ نیرَکھ، نیٚبرِم دروازٕ کِتھ کٔنۍ ترٛاوَکھ، پَتہٕ اَژَکھ ہُتِس، پَتہٕ اَژَکھ أنٛدرِمِس دروازٕ، پَتہٕ وٕچھُن تَتہِ کُس چھِ۔ ہاں؟ ییٚلہِ تَس نِش واتَکھ، پَتہٕ کَر تٔمِس کُن رجوٗع گۄڈٕ۔ سُہ ہٲیی نقشہِ قدم، کَپٲرۍ چھُے پَکُن، کِتھ پٲٹھۍ چھُے وۄتھُن، کِتھ پٲٹھۍ چھُے بِہُن۔ تہٕ یُس پیٖرِ رہبر سر کَرِ، سُے یی، تٔسۍ یی صوٗفیت اَتھِ۔ اچھا، اچھا۔ نَتہٕ یُس مطلب پیٖرَس آزماونہٕ خٲطرٕ گوٚو، بٕتھِس وٕچھنَس تماشا، دوٚپنَس کَتھا وَنَس کینٛژھا۔ اَتھ دوٚپُن، یہِ چھُ فقیٖرِ خۄداے، نٮ۪بر درٛاو تَتہِ، دوٚپُن، یہِ کیٛاہ چھُ؟ سُہ نہ حظ چھُنہٕ صوٗفیت۔ کِہیٖنۍ۔ صوٗفیت حظ چھِ، صوٗفیت گوٚو سُہ، صوٗفی یِم تہِ صوٗفیتَس منٛز چھِ گٔمٕتۍ تہٕ ؤتھمٕتۍ تہٕ وَسان تہِ چھِ، تِمَن یہِ گوٚو نہٕ دٔگۍ نٮ۪ر کینٛہہ۔ آ، اُگنی سا یہِ حظ ووٚنمُت، یہِ ووٚنمُت مومِن صٲب۔ مومِن صٲبُن، اُگنی سَپُن تو دٔگۍ نٮ۪ر ترٛاوو، پانہٕ مٔنٛزۍ پان پرزناوو۔ ییٚلہِ اُگُن سَپدِ اِنسان، دٔگۍ نٮ۪ر چھِ گژھان ختم۔ اچھا، اچھا۔ گوٚو اَتہِ چھُ اُگُن سَپُن۔ اُگُن حظ، کُنُے بَنُن، ہر کانٛہہ زانُن۔ بہٕ چھُس ژٕ، ژٕ چھُکھ بہٕ۔ گوٚو یہِ چھِ کُنی کَتھ۔ یُس جان ژےٚ چھُے، سُہ چھُ مےٚ تہِ۔ یُس مطلب وٕچھِ اَتہِ اَپور، یُس یہِ رویہِ چھُ، یہِ چھُ الگ الگ۔ مگر زُو چھُ کُنُے، جان چھُ اَکُے۔ گوٚو اَسہِ چھُ بَنُن اَکُے۔ اَسہِ چھُنہٕ یہِ سونٛچُن، ہُہ چھُ اَکھ، بہٕ چھُس بیٛاکھ، یہِ چھُ بیٛاکھ۔ نہ، نہ۔ اُگنی سَپُن۔ گوٚو سُہ بَن اَکُے۔ خۄدا رسوٗلِ خۄدا صٲب۔ یہِ زان۔ أتی بَنَکھ۔ اچھا، أمۍ صٲب، بیٚیہِ فرمٲیتو اَمہِ کھنٛڈٕ منٛز کینٛژھا رَژھِ ہنا، یِہُنٛد کلام ما چھُ تِہُنٛد؟ نعمہٕ صٲبُن بوزنٲیتو۔ ترٛےٚ بند۔ شوق چانے روم رات دو کریو۔ ماے چانہِ روم رات دو کریو۔ سِر گژھِ وَنُن بازانسٕے، یُتھ نہٕ وَنکھ نادانسٕے، یُتھ نہٕ وَنکھ نادانسٕے۔ سِر باج میانہِ پیٖرِ کاملو، ہو کریو یوٗرۍ ولو۔ سِر باج میانہِ پیٖرِ کاملو، ہو کریو یوٗرۍ ولو۔ ماے چانہِ روم رات دو، ہو کریو یوٗرۍ ولو۔ دٔریاو تران ییٖر گوس، دٔریاو تران ییٖر گوس۔ وَن کَس خۄدایو گیٖر گوس، وَن کَس خۄدایو گیٖر بہٕ گوس۔ بوٚٹھ لاگ تام پیٖرِ کاملو، ہو کریو یوٗرۍ ولو۔ بوٚٹھ لاگ تام پیٖرِ کاملو، ہو کریو یوٗرۍ ولو۔ ماے چانہِ روم رات دو، ہو کریو یوٗرۍ ولو۔ یا گژھِ ترٛامس سوٚن بنُن، یا گژھِ ترٛامس سوٚن بنُن، نتہٕ کیٛاہ نعمہٕ صٲبُن نوٚن ونُن، نتہٕ کیٛاہ نعمُن نوٚن ونُن۔ لوے تھم مےٚ لولُک خنجرو، ہو کریو یوٗرۍ ولو۔ لوے تھم لولُک خنجرو، ہو کریو یوٗرۍ ولو۔ صٲبُن کلام فرمووُ تۄہہِ، واریاہ دِل گوٚو خۄش۔ تہٕ کٔرٕن۔ اچھا، عبدالحمید صٲب، کۭتہن فقیٖرن ٲسِو تُہۍ اندٲزی گٔمٕتۍ گٮ۪ونہِ؟ حد روٚستُے۔ اچھا، گٮ۪وان ٲسِو نوٚو کِنہٕ پرٛون؟ مطلب، مےٚ چھِ پننہِ حساب پنٕنۍ برابری پرٛٲنِس سۭتۍ۔ اچھا، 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 اچھا۔ بٹوٲرۍ صٲب چھُ، شمس صٲب چھُ، وہاب صٲب چھُ، واز محمد صٲب چھُ، نیام صٲب چھُ، سۄچھ کرال صٲب چھُ۔ مان حظ، یُس تہِ کانٛہہ پرٛون گُلہٕ ماتھ قلندر چھُ، تِمن سۭتۍ چھُ مےٚ دِلٕچ لگاو۔ اچھا، تہٕ یہِ بے شک، آسہِ اِنشاء اللہ سارنٕے۔ بِلکُل۔ وۄنۍ یُس یہِ نوٚو مِثال آو، آز اگر أکِس فقیٖرس گٮ۪ونہِ گژھو، تٔمِس چھِ کِتاب آسان تھٲومٕژ پَنٕنۍ کٔڑِتھ۔ اچھا، اچھا۔ مطلب، کینٛہہ چھِنہٕ آسان پٔرۍمٕتۍ۔ کیٛازِ؟ کینٛہہ چھِ آسان پٔرۍمٕتۍ، کینٛہہ چھِنہٕ آسان۔ اچھا۔ کینٛژن چھِ ہٮ۪کان ؤتھِتھ، کینٛژن چھِنہٕ ہٮ۪کان۔ اچھا، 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 صحیح۔ چھا صحیح؟ صحیح کَتھ، صحیح۔ یا تہِ گژھِ، اگرے، مطلب، مےٚ پروگرام آسہِ کٲنٛسہِ فقیٖر سُنٛد، تٔمِس پَزِ 10 دۄہ کِتاب مےٚ سوزٕنۍ۔ 10 دۄہ برونٛٹھ کِتاب مےٚ سوزٕنۍ۔ وۄنۍ ییٚمہِ ساتہٕ بہٕ ووتُس پروگرامَس پٮ۪ٹھ، تہٕ بہٕ بیوٗٹھُس اَتھ، مطلب، پنٛنِس اَتھ وَنٛڈَس چھَکٕرۍ ژور ہٮ۪تھ۔ ہورٕ آیہِ کِتاب تہٕ وٲژ مےٚ نِش۔ کیٛاہ بروسہٕ چھُ، بہٕ کیٛاہ ہٮ۪کہٕ ؤنِتھ؟ مےٚ وۄتھیا؟ نہ وۄتھِ۔ تہٕ لہذا کٔرِتھ یُس یہِ پرٛون معرفت چھُ، یہِ چھُ چٮ۪تھٕے۔ اَہَن سا، یہِ چھُ سارنٕے یاد۔ یاد، یہِ چھُ یاد پرٛٲنِس تہِ یاد، نٔیِس تہِ یاد۔ یہِ چھُ، مطلب، رب الکریٖمَن اوس تِمَن الگٕے عنایت اَکھ کوٚرمُت کہِ یہِ تورٕ آو، تَتھ پٮ۪ٹھ یورٕ ڈالُن۔ کینٛہہ۔ اَدٕ نٔیِس چھا، یُس نوٚو شٲعر چھُ کانٛہہ تہِ، اَتھ منٛز بُزرگ تہِ ٲسِن، لۄکُٹ ٲسِن، اَتھ چھا پٮ۪وان ڈالُن؟ کَریکشَن ڈالُن حظ پٮ۪وان کیٛازِ؟ لفظ چھا پٮ۪وان ڈالُن کِنہٕ زیٖر زبر چھُ پٮ۪وان ڈالُن؟ زیٖر زبر، کُنہِ ساتہٕ چھُ لفظٕے پٮ۪وان ڈالُن۔ اچھا، اچھا، اچھا۔ آ۔ یا چھُ کٲنٛسہِ ہُنٛد ٹچ آسان کھٮ۪وان کُنہِ سۭتۍ۔ اَدٕ یہِ، یُس یہِ ہیڈ لاین چھِ، مطلب، پیٚٹھِم، یہِ ہیٚکہِ ٹچ گٔژھِتھ۔ ہیڈ لاین گژھِ، سُہ کُنُے چھُ خۄداے کُنُے۔ تَتھ کیٛاہ گژھِ؟ نبی پاک صلی اللہ علیہ وسلم سٲری ژھانٛڈان تِمنٕے۔ اَوا۔ مگر تَمہِ پَتہٕ چھِنہٕ حظ وَتھ چھِ، کَتھ چھِ کُنی، یا وَتھ چھِ الگ الگ۔ رنٛگ چھِس بدلہٕ بدلہٕ۔ مطلب، چھِ پننہِ حساب۔ مثال، ہُتھ کپرس چھِ اکھ رنٛگ، یَتھ بیٛاکھ، یَتھ چھِ بیٛاکھ رنٛگ، مگر ہورٕ چھِ کپرٕ کُنُے۔ مگر وۄنۍ چھِ رنٛگن ہٕنٛز۔ رنٛگن منٛز گژھِ آسُن۔ یہِ گژھِ رنٛگن منٛز آسُن۔ وۄنۍ ووٚن اللہ تعالیٰ۔ لہذا کٔرِتھ نٔیِس چھِ یِوان تھوٚتھ اَسہِ۔ چلو۔ حال یہِ کٲنٛسہِ پرنَس منٛز چھُ کٲنٛسہِ تہِ گٮ۪وُن ؤنِتھ۔ بہٕ وَنہٕ، مطلب، بہٕ وَنہٕ کانٛہہ تہِ، سُہ ٲسِن ساروی کھۄتہٕ تھوٚد کلاکار تہِ گژھن، تٔمِس تہِ یی۔ اَہَن حظ، کیٛازِ ییٚمہِ ساتہٕ اَمے حساب کِتاب آسہِ، تٔمِس گژھِ۔ اَہَن حظ، یہِ چھُ کیٛازِ یہِ گژھِ آسُن برونٛٹھ۔ سُہ کَرِ ریاض، سُہ کَرِ پنٛنہِ حساب، دِیہِ نظر۔ کُنہِ جایہِ۔ چلو، سٲری چھُ واریاہ اَصٕل۔ آ، سٲری واریاہ۔ سٲری اَصٕل۔ اچھا، مےٚ فرمٲیتو تُہۍ یہِ حیٲتی پٮ۪ٹھ، حیٲتی کیٛاہ چھُ؟ حیٲتی۔ آ، حیٲتی کیٛاہ چھُ؟ حیٲتی حظ، حیٲتی، حیٲتی نبی پاک صلی اللہ علیہ وسلم حیات۔ اچھا۔ آ، حیات۔ آ۔ اگر نہٕ کٲنٛسہِ پَژھ آسہِ دٔریاوَس پٮ۪ٹھ گٔژھِتھ، تَتہِ وٕچھِن تِم آبِ حیات، سُہ چھُ حیات۔ اچھا۔ آ۔ کیٛازِ اَتھ چھِنہٕ سٮ۪نٛد کُنی۔ آ، یہِ وَنُن نہ کٲشِر پٲٹھۍ دٔریاوَس پٮ۪ٹھ گٔژھِن، یہِ کَمہِ موٗجوٗب؟ بہٕ چھُس وَنان یہِ مِثال، اگر وۄنۍ کٲنٛسہِ یی نہٕ سَمٕجھ کہِ حیٲتی چھِ کیٛاہ، سُہ گٔژھِن دٔریاوَس پٮ۪ٹھ، سُہ وٕچھِن۔ آ۔ دٔریاو کَتہِ آو، کوٚت گژھان، یہِ اچھا، دٔریاو چھُ پَکُن، یہِ چھُنہٕ ژھٮ۪نہٕ گژھُن کینٛہہ۔ ژھٮ۪نہٕ گژھُن۔ ژھٮ۪نہٕ گژھُن کینٛہہ۔ اچھا، کینٛژھا چھِ وَنان، أسۍ چھِ بوزان، یِمَن پانٛژَن سَتَن ہُنٛد چھُ بوزان۔ سَتَن ہُنٛد کٲشِر پٲٹھۍ نہ بوزان گٮ۪وُن۔ سَتوٕے چھا گیومُت کِنہٕ سَتو نٮ۪بر تہِ چھِ واریاہ گیومُت؟ کینٛہہ چھِ وَنان، أسۍ چھِ بوزان سَتَن ہُنٛد، سَتَن شٲعرَن ہُنٛد، سَتَن گُنماتَن ہُنٛد، پرٛانٮ۪ن سَتَن ہُنٛد۔ تَتھ منٛز ما چھِ سَتَے پرٛٲنۍ؟ نہ۔ پرٛٲنۍ چھِ واریاہ تَتھ منٛز۔ حدٕ کھۄتہٕ زیادٕ۔ حدٕ کھۄتہٕ۔ تہٕ یِم کیٛازِ سَتتھٕے دِوان اہمیت باقیَن کُن؟ کیٛاہ یہِ چھا اوسمُت توٚتُے تانٮ۪تھ؟ یا یہِ چھا توٚتُے تام اوسمُت ماے، تَمہِ بۄن ووت نا تیٚلہِ سَتو بۄن؟ کینٛہہ چھُ وَنان زرگر صٲبَس تامَتھ ہسا ووت۔ اچھا۔ زرگر صٲبَس تامَتھ ہسا گوٚو اینڈ۔ اچھا۔ مگر گوٚو ما اینڈ؟ اچھا، اچھا۔ اچھا۔ ژٕ وٕچھ تَمہِ اَپور۔ محمد کھار صٲب۔ چھا؟ رمضان بٹ صٲب۔ گُلزار حاجنی صٲب۔ سمد صٲب۔ مثال، ژٕ وٕچھ اَمہِ پَتہٕ کوتاہ، یہِ کیٛازِ گوٚو نہٕ ختم؟ ختم چھُنہٕ گژھان کِہیٖنۍ۔ ختم چھُنہٕ گژھٲنی کانٛہہ چیٖز۔ اچھا، اچھا، اچھا۔ بیٚیہِ وَنہٕ بہٕ اَکہِ لَٹہِ۔ تیٚلہِ چھُنہ اوسمُت، تِمنٕے سَتنٕے تام چھا دٔریاو اوسمُت، تَتہِ پٮ۪ٹھ چھُ نہ، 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 تیٚلہِ کَتہِ، تیٚلہِ چھا کُنہِ جایہِ دٔریاو گوٚمُت حظ؟ بے شک، بے شک۔ یہِ چھُ آبِ حیات، یہِ چھُ چلوُن، یہِ رُکہِ نہٕ زانٛہہ، یہِ رُکہِ نہٕ زانٛہہ، یہِ رُکہِ نہٕ زانٛہہ۔ بے شک، بے شک۔ اچھا، جنابو، بیٚیہِ پٔرۍتو کینٛژھا أمِس صمد صٲبنہِ منٛز۔ دِلا گۄڈٕ یارسٕے سۭتۍ وار گنٛڈ پان، دِلا اَدٕ نارسٕے بٔنی ژےٚ نوٗران۔ دِلا گۄڈٕ یارسٕے سۭتۍ وار گنٛڈ پان، بلاد نارسٕے ژےٚ بنی نوٗران۔ دِلا ؤنۍ وۄنۍ ژٕ وَن تس پادنٕے سر، دِلا ؤنۍ وۄنۍ ژٕ وَن تس پادنٕے سر۔ دِلا رٹھ پاے تٔمۍ سٕنٛدۍ چشمنٕے منٛز، دِلا رٹھ پاے تٔمۍ سٕنٛدۍ چشمنٕے منٛز، بلاد نارسٕے ژےٚ بنی نوٗران۔ دِلا گۄڈٕ یارسٕے سۭتۍ وار گنٛڈ پان۔ دِلا ؤنۍ وۄنۍ ژٕ وَن تس پادنٕے سر، دِلا أنٛدۍ أنٛدۍ کروس گژھ ہم چہِ پروان۔ دِلا گۄڈٕ یارسٕے سۭتۍ وار گنٛڈ پان، دِلا أنٛدۍ أنٛدۍ کروس گژھ ہم چہِ پروان۔ بلاد نارسٕے ژےٚ بنی نوٗران، دِلا رٹھ پاے تٔمۍ سٕنٛدۍ چشمنٕے منٛز، دِلا رٹھ پاے تٔمۍ سٕنٛدۍ چشمنٕے منٛز۔ بلاد وٕچھ کیٛاہ چھُ شوٗبان، دِلا اد وٕچھ کیٛاہ چھُ شوٗبان، دِلا گۄڈٕ یارسٕے سۭتۍ وار گنٛڈ پان، دِلا اد نارسٕے ژےٚ بنی نوٗران۔ کڑان سمد مشتاق پانس چھی ندامت، کڑان سمد مشتاق پانس چھی ندامت، دپان بوزون تہٕ گُمنامہِ تِہُنٛد فرمان، دپان بوزون تہٕ گُمنامہِ تِہُنٛد فرمان۔ دِلا گۄڈٕ یارسٕے سۭتۍ وار گنٛڈ پان، دِلا اد نارسٕے ژےٚ بنی نوٗران۔ شُکریہ، شُکریہ۔ اچھا، یہِ صمد صٲبن چھُ تھوٚومُت پنُن ناو ژوٗرِ۔ اہن حظ، آ، أمِس تھوٚو پنُن ناو ژوٗرِ۔ وۄنۍ مشتاق لوگُس تۄہی؟ مشتاق اوس تٔمی مشتاق اوس لوگمُت۔ آلریڈی مشتاق۔ اچھا۔ تٔمۍ اوس تھوٚومُت صرف مشتاق۔ اچھا۔ صمد مشتاق نہٕ۔ کینٛہہ، صمد لوگُس اَسہِ۔ صمد لوگُس اَسہِ یورے۔ اچھا۔ کیٛازِ بُنیٲدی اوس صمد صٲب، تٔمِس ناو عبدالصمد ریشی۔ آ۔ تٔمۍ اوس تھوٚومُت یہِ چھُپٲیِتھ۔ آ، تٔمۍ اوس تخلص دیُتمُت مشتاق۔ آ۔ لہذا کٔرِتھ ییٚمہِ ساتہٕ پَتہٕ، حالانکہِ تٔمِس ووٚن اَسہِ واریاہ لَٹہِ، اَتھ اوس گژھان یِتھ کٔنۍ۔ آ۔ سُہ اوس نہٕ تَتھ پَتہٕ کٕہٕنۍ۔ کیٛاہ؟ تہٕ پَتہٕ ووٚنُس اَسہِ، مطلب، پانَس برونٛٹھ کَنہِ ییٚمہِ ساتہٕ تٔمِس ٲسۍ گٮ۪وان، أسۍ ٲسۍ دِوان کرٛیکھ۔ آ۔ سَمدو ترٛاو تو غم تَلُن، سَمدو۔ آ۔ کیٛازِ تٔمِس چھُ اوسمُت پَنُن رہبرِ کٲمِل سَمدٕ وَنان۔ اچھا، سَمُد نہٕ کینٛہہ، سَمدٕ۔ سَمدٕ۔ آ، پَتہٕ ٲسۍ أسۍ تہِ دِوان منٛزٕ کرٛیکھ، سَمدو ترٛاو تو، مِثال، سَمدو ترٛاو تو غم تَلُن۔ آ۔ چھُکھ ژٕ قٕسمت وول، حشمت سان بے باک پَکھ ژٕے زاکھ سُہ ترٛٲوِ باک۔ ٹایم تہِ تیوٗت، اَسہِ چھُ بیٚیِس جایہِ تہِ واتُن۔ وارٕ کارٕ۔ دیٖتو اِجازت، السلام علیکم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔